السلام علیکُم بچو بچو أسۍ چھِ پَران سیٚونتھُک میتھ، اَتھ منٛز چھِ أسۍ پَران فرٛیکشَنٕز ایٚکزَرسایز 2.3، پیج نمبر 48 چھُ اَسہِ آز کَرُن. پیج نمبر 48 پٮ۪ٹھ چھِ ایٚکزَرسایز 2.3. راتھ مۄکلو اَسہِ 2.2 تہٕ آز کَرو أسۍ 2.3 کیٛاہ چھِ اَسہِ وَنان کَرو فایِنٛڈ. چوٗنٛکہِ یِم چھِ کوسچن نمبر ایٚکزَرسایز 2.2 تہٕ کوسچن نمبر 2.3 یِم چھِ سیم کوسچنٕز، تھوڑا بہت چھِ یِمَن ڈِفرَنٕس. 2.3 چھِ اَسہِ وَنان کوسچن گۄڈنیُک فایِنٛڈ نمبر 1 1 باے 4 آف. یہِ 1 باے 4 سۭتۍ چھِ دیُن مَلٹِپٕلاے 1 باے 4 3 باے 5 تہٕ 4 باے 3 یِتھَے پٲٹھۍ چھِ دوٚیمِس سۭتۍ دیُن 1 باے 7 سۭتۍ چھِ دیُن 2 باے 9 6 باے 5 3 باے 10. ترٛیٚیِمِس سۭتۍ چھِ دیُن 1 باے 3 3 باے 7 1 باے 3 12 باے 13. وٕچھ سا گرو، مےٚ لیوٚکھُے یہِ کیٛاہ 1 باے 4 چھُ اَسہِ گۄڈنیُک آف، کَتھ کَتھ چھُ اَسہِ دیُن؟ اے پاٹ چھُ 1 باے 4. ییٚلہِ أسۍ یہِ کَرو تہٕ مطلب گوٚو 1 باے 4 اِن ٹُو دِمہوس 1 باے 4، سُہ گوٚو 1 زَر 1 4 4 زَر 16. یِتھَے پٲٹھۍ چھِ اَتھ دوٚیِم پاٹ 3 باے 5، تَتھ تہِ کیٛاہ کَرو أسۍ؟ گۄڈٕ چھِ اَسہِ اورٕ دِتھ 1 باے 4 اِن ٹُو 3 باے 5، گوٚو 1 3 زَر 3 4 5 زَر 20. گوٚو اَسہِ یہِ سالو. پَتہٕ چھِ سی پاٹ 4 باے 3، 1 باے 4 اِن ٹُو 4 باے 3، گوٚو 4 1 اِز 4 4 3 زَر 12. اَتہِ وٕچھو اَتہِ ہیٚکہِ کَسر تہِ ژھٮ۪نِتھ اَتھ، 4 1 اِز 4 4 3 زَر 12. تَمیُک مطلب گوٚو أسۍ ہٮ۪کو سیوٚدُے کٔرِتھ، اَتہِ کیٛاہ درٛاو اَسہِ 1 باے 3 1 باے 3 درٛاو اَسہِ آنسَر اَسہِ. پَتہٕ چھِ اَسہِ دوٚیِم پاٹ گرو 1 باے 7. وۄنۍ چھِ اَسہِ یہِ 1 باے 7 سۭتۍ دیُن، اوٚتامَتھ ٲسۍ أسۍ 1 باے 4 سۭتۍ دِوان، وۄنۍ چھِ دیُن 1 باے 7 سۭتۍ یِمَن 3 باین. گۄڈٕ دِمو أسۍ یَتھ أکمِس پاٹَس 2 باے 9، گوٚو 1 باے 7 اِن ٹُو دِمو 2 باے 9، گوٚو 1 2 زَر 2 7 9 زَر 63. پَتہٕ چھُ بی پاٹ اَسہِ 6 باے 5، اَتھ تہِ دِمو أسۍ ضرب کَتھ سۭتۍ 1 باے 7 سۭتۍ، 1 باے 7 اِن ٹُو 6 باے 5 6 باے 5، گوٚو 6 1 اِز 6 7 5 زَر 35. یِتھَے پٲٹھۍ چھِ اَسہِ گوٚبرو ترٛیٚیِم پاٹ 3 باے 10، اَتھ تہِ کَرو أسۍ 1 باے 7 سۭتۍ ضرب، 1 باے 7 اِن ٹُو 3 باے 10، گوٚو 3 1 اِز 3 7 10 زَر 70. پَتہٕ چھِ اَسہِ گوٚبرو بیٛاکھ کوسچن اَکھ، کوسچن نمبر 2 چھُ اَسہِ فایِنٛڈ اینٛڈ رِڈیوٗس ٹُو لوٮ۪سٹ فارم اِف پاسِبٕل، دَپان تُہۍ کٔرِو سُہ یِمَن زَو، پَتہٕ وٕچھِو سُہ رِڈیوٗس کٔرِو سُہ کُنہِ جایہِ منٛز گژھِ کانٛہہ لوٮ۪سٹ فارم یَس منٛز وَنہِ کہِ اِف پاسِبٕل مطلب کُنہِ جایہِ. اَسہِ چھِ کیٚنٛہہ پاٹٕس دِتھ، مےٚ لیوٗکھ یَتھ پٮ۪ٹھ کوسچن نمبر 2 چھُ اَسہِ وَنان، وٕچھِو سُہ گۄڈنیُک پاٹ چھُ اَسہِ 2 باے 3 اِن ٹُو 2 2 باے 3، یہِ چھُ اَسہِ مِکسٕڈ فرٛیکشَن. 2 باے 3 سٔلوٗشَنَس منٛز گوٚو یِتھَے پٲٹھۍ سیم، 2 باے 3 والُن أسۍ بۄنٕے، یہِ کَرون أسۍ مِکسٕڈ فرٛیکشَن کَرو أسۍ کَنوٲٹ، 2 3 زَر گوٚو 6 6 پٕلَس کَرُس 2 گوٚو 8 باے 3، گوٚو 2 باے 3 اِن ٹُو 8 باے 3. ییٚلہِ یِمَن أسۍ پانہٕ ؤنۍ مَلٹِپٕلاے گژھو کَرو اَتہِ کیٛاہ گژھِ 2 8 زَر 16 3 3 زَر 9، گوٚو 16 باے 9. یِمَن ژھٕنۍ نہٕ پانہٕ ؤنۍ کَسر کِہیٖنۍ. پَتہٕ چھِ اَسہِ دوٚیِم پاٹ گرو 2 باے 7 اِن ٹُو 7 باے 9، یِمَن تہِ دِمو أسۍ یِتھَے پٲٹھۍ مَلٹِپٕلاے، 2 7 زَر گوٚو 14 7 9 زَر گوٚو 63. تہٕ پَتہٕ چھِ اَسہِ ترٛیٚیِم پاٹ 3 باے 8 اِن ٹُو 6 باے 4، وٕچھ سا گرو 3 باے 8 اِن ٹُو 6 باے 4، چوٗنٛکہِ ییٚتہِ چھُ پیٚٹھِم تہٕ بٔنِم یِمَن ہیٚکہِ پانہٕ ؤنۍ کَسر ژھٕنِتھ، کیٛازِ 2 سۭتۍ گژھِ 6 تہِ 2 سۭتۍ گژھِ 8 تہِ، 2 3 زَر گوٚو 6 2 4 زَر گوٚو 8. اَتہِ روٗد اَسہِ 3 باے 4، بیٚیہِ روٗد یِمَن 3 باے 4، گوٚو 3 3 زَر گوٚو 9 4 4 زَر گوٚو 16. پَتہٕ چھِ بیٛاکھ پاٹ گرو لیوٚکھمُت مےٚ 9 باے 5 اِن ٹُو 3 باے 5، یہِ چھُ ژوٗرِم پاٹ اَسہِ، اَتھ گوٚو 9 3 زَر گوٚو 27 5 5 زَر گوٚو 25. یِتھ پٲٹھۍ گوٚو اَسہِ یہِ سالو. اَتھ چھِ کہِ بیٚیہِ پاٹ تہِ، تِمَن کٔرِو تُہۍ پانَے ٹرٛاے تہٕ اِنشاء اللہ کَر پَگاہ پَکو أسۍ اَمہِ برونٛٹھ کُن، أسۍ کَرو پَگاہ کوسچن نمبر 3 تہٕ کوسچن نمبر 4. توٚتانۍ ٲسِن اِجازت، اللہ حافِظ.